در بهر برپرت جاینم آثار محمد در بهر برپرت جاینم آثار محمد آفتاب تابا زون از انوار محمد قرئ اقتدا نبیو تمن در مسجد اقصا قرئ اقتدا نبیو تمن در مسجد اقصا سری منور گئی وچید انہار محمد سری منور گئی وچید انہار محمد مولا تمس گژھِ رٲضی بوجس پرٛٮ۪تھ نِداولی ؤلۍ مولا تمس گژھِ رٲضی بوجس پرٛٮ۪تھ نِداولی ؤلۍ یُس روزِ بٔنِتھ واسہِ وفادار محمد یُس روزِ بٔنِتھ واسہِ وفادار محمد یِم ٲسۍ دُشمن رحمتن للعالمیٖنن تِم یِم ٲسۍ دُشمن رحمتن للعالمیٖنن تِم ممنوٗن سٲری گٔے وٕچھِتھ کِردار محمد ممنوٗن سٲری گٔے وٕچھِتھ کِردار محمد آفتاب تابا زون از انوار محمد آفتاب تابا